پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی حکومتٕکۍ ارسر تہٕ ہمسایہِ مُلکن اندر مداخلت کرنٕچ پٔرِش چھنہٕ تِمن سۄکھٕ دِوان روزنہٕ کینٛہہ، تہٕ تِہُنٛد یِہوٚے مرض چھُ ہمسایہِ مُلکن اندر بھارتس خلاف نفرت تہٕ مزاحمتس منٛز ہُرٮ۪ر سپدنُک بٲعث تہِ، یُس زن درینٹھ پرٛٮ۪تھ طرفہٕ سپدان چھُ۔ امیُک سٲدروار مُظٲہرٕ سپُد مالدیپس اندر حال حالٕے، ییٚتہِ ساسہٕ بٔدیو لُکو سڑکن پٮ۪ٹھ نیٖرِتھ بھارتی فوجس بے دخل کرنُک مطالبہٕ کوٚر۔ پرٛٮ۪تھ طرفہٕ ٲسۍ نعرٕ گرٛزان کہِ بھارتی حکومت یِیِن مالدیپس اندر مداخلت کرنٕچہِ مجرمانہٕ سٲزشو نِش باز تہٕ مالدیپ حکومت کٔرِن بھارتس سۭتۍ فوجی معاہدٕ منسوخ، تِکیازِ بھارتٕچ نیت چھنہٕ صاف کینٛہہ۔ ژیتس گژھِ آسُن، یہِ چھُ موجودٕ تٲریخس منٛز مالدیپس اندر انڈین ملٹری آؤٹ تہٕ انڈیا آؤٹ حوالہٕ خاص ہیش ٹیگ تہٕ بوٚڑ احتجاج قرار یِوان دِنہٕ، ییٚتہِ زن بھرپوٗر طریقس پٮ۪ٹھ مالدیپٕکۍ عوامن غٲرتُک مظٲہرٕ کٔرِتھ بھارتس چیلنج کوٚر۔ بھارتٕچ مذمت کران بھارتٕچ فاشسٹ اسلام دشمن پالیسی آیہِ اتھ موقعس پٮ۪ٹھ بے نقاب کرنہٕ۔ رپورٹہٕ مُطٲبِق چھُ بھارتی حکومت آر ایس ایس کِس دٔپِس پٮ۪ٹھ ناپاک عزائمن تحت مالدیپ کٮ۪ن اندروٗنی معاملاتن منٛز مداخلت کران، تاکہ اتھ لۄکٹِس مسلم مُلکس اندر یی ہندوتوا سٲزش ورتاونہٕ۔ تہٕ یہِ خدشہٕ چھُ لبنہٕ یِوان کہِ بھارتی حکومت چھِ مالدیپ کٮ۪ن اسلٲمی تہٕ ثقافتی قدرن زکھ یژھان واتناوٕنۍ، تِکیازِ اسلام چھُ گۄڈٕ پٮ۪ٹھے أمِس مشرک سامراج سٕنٛزن أچھن اندر کِٹُر ڈیچھنہٕ آمُت۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ بھارتی حکومتس ییہِ عالمی سطرس پٮ۪ٹھ لاکم دِنہٕ، تاکہ سُہ ییہِ اکھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جبر تہٕ دوٚیِم أنٛدۍ پٔکۍ ہمسایہِ مُلکن منٛز چونٛٹھ لاگنہٕ نِش باز۔ مالدیپ کہِ عوام کہِ طرفہٕ بھارتہٕ کٮ۪ن ناپاک عزائمن خلاف یہِ زوردار مارچ، ییٚتہِ مالدیپ کہِ عوام کہِ نِڈر تہٕ باغیرت آسنٕچ دٔلیٖل چھِ، تتہِ چھِ برہمن سامراجس یہِ کنوام کہِ ہمسایہِ مُلک چاہے لۄکٕٹۍ تہِ چھِ، تِم چھِ بھارتہٕ کیو مذموم منصوٗبو نِش باخبر روٗزِتھ تِمن خلاف ڈٔٹِتھ۔